So hello friends, welcome back to my YouTube channel. تو بھائی، آ گیا ہے ہمارا نیا ویڈیو، جس کا نام ہے بد نظر پارٹ 10۔ اور پچھلی ویڈیو کی طرح جس طرح ہمیں مزہ آیا تھا، اس طرح اس ویڈیو میں بھی مزہ آنے والا ہے۔ تو شروع کرتے ہیں بنا ٹائم ویسٹ کیے آج کے اس ری ایکشن ویڈیو کو۔ تۄہہِ چھُو تھاوان تہمت لٲگِتھ، سۄ مےٚ بحیثیت اِنسانیت پَلزٕے تَتٮ۪ن۔ ژٕ ہسا چھَکھ وَنان، ژٕ ہسا چھَکھ ڈوٚلمُت۔ یِمَن باسیٛاس بہٕ لۄچہِ پَے ظٲہِرا۔ دِ ژٕ مےٚ 2-7 گٲنٛٹَن اَندَر اَژنہٕ۔ ہرگاہ مےٚ دروازَس ٹھوٚک، سوٗر ڈَلہِ ییٚتہِ، با خۄدا ییٚتی نہٕ اَتھے کینٛہہ۔ بحیثیت اِنسٲنیت کھوٚنُن زٔمیٖن تہِ تٔمۍ عٲزِم کھٔرۍ۔ زبان تہِ لگام، سُہ چھُنہٕ عٲزِم کھوٚر، سُہ چھُ اُزوٗ۔ وۄنۍ کیٛاہ گوٚو؟ اگر بہٕ تٔمِس اُزوٗ چھَس وَنان، ژےٚ کیٛاہ تکلیٖف چھُے گژھان؟ یہ کیا تھا، آگے بتاتا ہوں۔ ہاے اُزوٗ۔ یہاں سے لینا۔ اُزوٗ۔ اُزوٗ۔ یہِ چھُ سیوٚدُے۔ خبر أمۍ کیٛاہ لگوو یہِ۔ ہنا، یِم کیٛاہ بنوومُت یَتھ پٮ۪ٹھ؟ ڈسٹ بِن، کُل، پہاڑ، ہٹ۔ اَتھ منٛز لٔڑکہٕ تہٕ لٔڑکی۔ بیٚیہِ اَپٲرۍ تھٲومٕژ وَتھ، درٛمُن، ناوٕ تھایمَژَن۔ یہِ کیٛاہ نَدٕرۍ؟ أمِس چھِ گٔر تھٲومٕژ یَتَتھ، پٮ۪ٹھ کَنہِ چھُس تھوٚومُت لٔڑکہٕ تہٕ لٔڑکی تُلان۔ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ، نَو، 10، 11، 12۔ مگر مےٚ آو نہٕ سَمٕجھ، أمۍ کیٛاہ یِم 12 رٕکہٕ تھایمَژ؟ 12 بَجے کیٛاہ أمۍ ٹایما تھوٚومُت یہِ؟ آ، اَمیُک مطلب گوٚو، 12 بَجہِ چھُ واتُن تور۔ مگر گژھُن کوٚت چھُ؟ مےٚ چھُنہٕ سَمجھی تَران۔ کُلۍ، ڈسٹ بِن، ہَٹہٕ۔ آ، مےٚ چھُ باسان ڈل۔ مگر تَتہِ کَتہِ چھِ نَدٕرۍ؟ تیٚلہِ کَتہِ چھِ؟ آ، مانَسبَل تہِ چھِنہ نَدٕرۍ ناو۔ یَس۔ گوٚو اَمیُک مطلب گوٚو، ہیٚرمہِ پارکہِ منٛز چھِ اَسہِ ہَٹَس منٛز سَمکھُن۔ تَوَے چھِ یہِ بَنومُت لٔڑکہٕ تہٕ کوٗر۔ یَس، اُزوٗ، مےٚ زُو، بہٕ وٲژٕس 12 بَجے۔ یار۔ اس کشمیری سانگ کو نا، مطلب، پروموٹ انہی بندوں نے کیا ہے۔ کشمیری کل خراب کے بندوں نے اس پروموٹ کیا ہے اس کو بہت ہی زیادہ۔ آج کل ہر دوسرے بندے کے فون میں میں یہ سن رہا ہوں، یہ سانگ سن رہا ہوں، کشمیری سانگ۔ اَہَن، میٛانہِ یَتھ کیٛاہ سا نہ چھِ مےٚ یِوان بیٚیہِ پنٛنی کوٗر بٕتھِ، أمۍ سٕے منٛز چھِ یِوان گۄجر لَبنہٕ۔ تیٚلہِ چھِ مُبارک۔ چاچا۔ کیٛاہ دَپان ہے، کیٛاہ دٔلیٖل گٔیے؟ بہٕ یِمے ڈاکٹرس نِش، بیٚہہ ژٕ ییٚتی، کماو ژٕ حال، ہاں؟ ڈاکٹرس؟ اَسا یُسُے کَلہٕ کۄس بٮ۪مٲریا متے ژےٚ، ہاں؟ اگر ٹاٹھیا کماو ژٕ حال، مےٚ چھُے گژھُن اوہور ڈاکٹرس نِش۔ ہے، دَپان گژھکھے اَتٮ۪ن کِنہٕ بہٕ دِمے یہِ ٹایپ دٲرِتھ کَنَس۔ گۄڈٕ ووٚنُے یورٕ 2-7 گٲنٛٹَن نہ گژھِ نہٕ ٹھوٚک گژھُن۔ ہسا دِ نظر، ژےٚ کِنَے نہٕ ٹیٖنٛٹۍ اَتھِ کُنہِ۔ مےٚ چھُ گژھُن عضوٗ ڈاکٹرس نِش، میٛانہِ حالن کَرِ سُے علاج۔ French background music. Manasbal. ژٕ وٕچھ، 2 بجے وٕنکیٚس۔ یہِ عضوٗ چھِ خبر کتہِ۔ یپٲرۍ ٲس اسلمس تہِ چھُٹی تیار گژھنس۔ میرے جنت کشمیر۔ خوشی حظ چھِ ہو کیٛاہ۔ آ، بہٕ تہِ کَرَے نہٕ أمِس آلو کینٛہہ۔ آز دِمَے بہٕ أمِس سرپرایز۔ بدتمیز، نان سینس ایڈیٹ۔ نان سینس ایڈیٹ۔ I am Uzu. I am Uzu. Hi, Uzu. Only for love. ژٕ حظ چھُکھ لۄکُٹ باسان مگر، ژٕ حظ چھُکھ باسان یہِ زُو۔ دوٚپمَے، سُہ گوٚو الگ کلاس تہٕ یہِ گوٚو الگ کلاس۔ مےٚ کریو نہٕ تۄہہِ اَمہِ موٗجوٗب آلو دوٗرِ پٮ۪ٹھ کینٛہہ۔ مےٚ دوٚپ بہٕ دِمو تۄہہِ سرپرایز۔ مگر مےٚ چھَنہٕ پتہ اورٕ وَسہِ چپاخ پرایز۔ مگر مےٚ دِ ژٕ معٲفی۔ گۄڈٕ وَن تہٕ ژٕ مےٚ اَکھ کَتھ اوٗزوٗ، ژےٚ کِتھ کٔنۍ گٔے یوٗتاہ میون محبت؟ یا چون محبت؟ اَہنہٕ۔ وُنہِ چھی ژےٚ تی بوزُن تیٚلہِ؟ اَہنہٕ، اَدٕ کیٛاہ؟ وَتھ، بہٕ ہاوَے تیٚلہِ ژےٚ، مےٚ کِتھ کٔنۍ گوٚو چون محبت۔ دِل ژوٗرِ نیوٗنم صنم۔ مُخبِر، آ، مُخبِر۔ ماشاء اللہ۔ मैं इस सॉन्ग पे इसलिए रिएक्ट नहीं कर रहा हूँ क्योंकि मैंने ऑलरेडी इसके ऊपर एक डेडिकेटेड वीडियो बना रखा है, जो आज अपलोड नहीं होगा, वो 3 दिन बाद अपलोड होगा। तो फिलहाल मैं एंजॉय कर रहा हूँ इस सॉन्ग को। خلاص۔ ہے، صنم، ژےٚ میونُے چھی قسم، یُتھ نہٕ ژٕ ترٛاوہَم۔ محبتُک چھی قسم۔ اے سنا۔ ہے صنم، ژےٚ میونُے چھی قسم، یُتھ نا ژٕ ترٛاوہَم، محبتُک چھی قسم۔ ہے صنم، ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ ہے، یِہوٚے گٔیے اَصلی، وۄنۍ توٚر مےٚ سَمٕجھ۔ اَصلی اِنسٲنیت چھےٚ یِہوٚے ٲسمٕژ۔ ہا؟ ہے، ڈانسَس تہِ اوس یہِ پَلزان، ڈانسَس تہِ اوس یہِ اِنسٲنیت ہاوان۔ ہے، أزِم بٕڈا، ژےٚ زٲج میا یہِ ییرُن ٹوٗپۍ، بیٚیہِ زول میا یہِ ٹریک سوٗٹ، بیٚیہِ زول میا یہِ لُکہٕ ہُنٛد یہِ جیکٹ یُس لوگمُت چھُے۔ ہے، کَتھ کَر أزِم بٕڈا۔ أمۍ سا لَگہِ۔ ہے، کٔمۍ سۭتۍ لَگہِ؟ ہے، کٔمۍ سۭتۍ لَگہِ؟ ہے، میٛانہِ خۄدایا، بہٕ ہا لوٚگُس تاونَس۔ ہے، بہٕ ہا گوس زنانہِ میٛانہِ خۄدایا، مےٚ پیوٚو ڈوٹھ۔ ہے، ژٕ وَن تہٕ مےٚ، أمِس لوٚگُے تہٕ مےٚ لَگہِ نہٕ۔ او أزِم بٕڈا، او أزِم بٕڈا، بہٕ ہا کوٗتاہ زنانہِ اوس أزِم بٕڈا۔ ہے، لوٚگ۔ ہے، یہِ کُس ہے؟ ترٛٲیِل ہے۔ ژٕے گوٚکھ أمِس ناو۔ زبان چھے نا؟ انگریز ہاپتہ ہیوٗ چھُ۔ ژٕ ترٛاوکھ نا تھپھ یَلہٕ؟ ژٕ ترٛاو یَلہٕ۔ ہے، أزِم بٕڈا۔ او، مےٚ کھیٚیہِ تہٕ نا زنان، أزِم بٕڈا۔ او، مےٚ کھیٚیہِ تہٕ نا زنان، أزِم بٕڈا۔ او، أزِم بٕڈا، بہٕ ہا چھُس دَپان، ہے، بہٕ ہا چھُس دَپان، یِمَن بٕڈٕ أڈجَن کۭتیٛاہ زور چھِ۔ رِتِک روشنَس چھِ زور۔ ہے، أزِم بٕڈا، یاد ہا چھُم پٮ۪وان۔ یاد ہا چھُم تِم لِپسٹِک پٮ۪وان۔ ہے، تِم فراک سوٗٹ، سُہ مخمل۔ ہے، بہٕ ہا چھُس دَپان، سُہ ہا کوٚر تِم سٲلِم ضایع۔ ہے، أزِم بٕڈا، ہے، پیٛاکھ خانَس پیٚکے ڈوٹھ۔ أزِم بٕڈا، ہے، أزِم بٕڈا، ہے، موجی وۄنۍ مےٚ ہیوان چکر۔ ہے، أزِم بٕڈا، بہٕ کِتھ گرن گژھٕ؟ ہے، بہٕ کٕنۍ نہٕ گرن گژھٕ، أزِم بٕڈا۔ ہے، أزِم بٕڈو، أزِم بٕڈو۔ ہے، یہِ کُن بوز۔ بہٕ ہسا چھُس چون واریاہ سٮ۪ٹھاہ، سٮ۪ٹھاہ شُکُر گُزار۔ ژٕ ہسا ژٕ کر کٲم، ژٕ نیر، یہِ سنبھالہٕ بہٕ پانے۔ باقٕے گوس بہٕ چون نوکرا، ژےٚ کھُلایَتھ مےٚ یِم أچھ وقتس پٮ۪ٹھ۔ ہے، مےٚ وَن تہٕ گۄڈٕ اکھ کَتھ۔ ہے، یی پَزے، ہے، یی پَزے، ہے، مےٚ سیٚدِ سادس اِنسانس سۭتۍ گِنٛد ژےٚ یہِ گیم۔ ہے، مےٚ وَن تہٕ، کُل کٔشیٖرِ منٛز نَے چھُنہٕ کٲشِرِ خٲطرٕ کٲشُر سانٛگ گیومُت۔ ژٕ وَن تہٕ، یہِ بے سُریٖلی آواز کَپٲرۍ بَنے چٲنۍ سُریٖلی آواز؟ مےٚ چھےٚ بے سُری، گۄڈٕ کٔرۍ زِ پَنٕنۍ کَتھ۔ ژٕ کیٛاہ چھُکھ دفترَس منٛز آسان کَران؟ خبر کٔمِس سۭتۍ چھے کانہٕ کٔج؟ ہے، کیٛاہ دفترَس سۭتۍ؟ ژٕ کیٛازِ چھُکھ راتہٕ آسان فون سایلنٹ؟ ہَتَے بہٕ چھُس دَپان ڈِسٹرب گوٚژھ نہٕ گژھُن تَپٲرۍ۔ بہٕ چھُس تۄہہِ دَپان ڈِسٹرب گوٚژھ نہٕ گژھُن۔ پَتہٕ یہِ اوس ژےٚ تارَے بہٕ گَرِ فِکرِ۔ ژےٚ وَنَے بہٕ وۄنۍ أزیُک کَتھ، کَتھ چھِ وَنان أزیُک کَتھ۔ پَکھ یَپٲرۍ۔ اوکے۔ تو ٹھیک ہے، ان کا 11 ایپیسوڈ بھی آنے والا ہے۔ I hope اس میں اس ویڈیو سے زیادہ اس ویڈیو میں مزہ آئے اور ہمیں ہنسنے کا موقع ملے۔ تو اگر ابھی تک آپ نے ویڈیو نہیں دیکھا ہے تو میرے ویڈیو کے ڈسکرپشن باکس میں ان کے ویڈیو کا لنک ہے، جا کے وہ دیکھو، اس کے بعد آ کے یہ والا ویڈیو دیکھو۔ اور سب اپنا خیال رکھو، اور آپ سب کو پتہ ہی کہ کیا کرنا ہے، لائک، شیئر، سبسکرائب اور کمنٹ۔ اور سب، میں ملتا ہوں کسی اور ویڈیو میں، تب تک کے لیے بائے بائے۔